بیٚیہِ کوٚر عطا یا بیٚیہِ دیُت اَسہِ عیسیٰ بن مریم، وأيدناه بروح القدس، بیٚیہِ کوٚرُس اَسہِ تعاوُن روح القدس سٕنٛدِ ذٔریعہٕ۔ أفكلما جاءكم رسول بما لا تهوى أنفسكم، بیٚیہِ کیٛاہ ییٚلہِ ییٚلہِ تۄہہِ نِش آے رسول سُہ چیٖز ہٮ۪تھ ییٚمیُک نہٕ تُہُنٛد دِل گوارٕ اوس کران، استكبرتم، تُہۍ ٲسِو تکبر کران، ففريقا كذبتم، چنانچہ کینٛہہ جماعت کٔروٕ تۄہہِ، تِمن ووٚنوٕ تۄہہِ اَپُز یا اَپزٲرۍ شُمار کٔرِو، وفريقا تقتلون، تہٕ کینٛہہ جماعت کٔرِو تۄہہِ قتل۔ اللہ تعالیٰ چھِ یَتھ آیہِ کریٖمس منٛز بیان کران بنی اسرائیلن خطاب کٔرِتھ کہِ بنی اسرائیلس منٛز ہسا سوٗز اَسہِ گۄڈٕنیتھ حضرت موسیٰ علیہ الصلوۃ والسلامس کتاب، یتھ کتابہِ مراد چھِ تورات شریف۔ اتھ تورات منٛز ٲسۍ اللہ تعالیٰ سٕنٛدۍ احکام۔ گۄڈٕنیُکُے حُکم اوس توحید اختیار کٔرِو، اللہ تعالیٰ سۭتۍ کٔرۍزیو نہٕ بیٚیہِ کانٛہہ شریٖک۔ تہٕ باقٕے مزید ٲسۍ احکام۔ وقفینا من بعدہ بالرسل، بیٚیہِ سوٗزۍ اَسہِ تَمہِ پتہٕ حضرت موسیٰ علیہ الصلوۃ والسلامس پتہٕ واریاہ رسول۔ رسول چھِ جمع رسولُک۔ ساسن منٛز آیہِ انبیاء کرام علیہ الصلوۃ والسلام حضرت موسیٰ علیہ الصلوۃ والسلامن پتہٕ، یِم لُکن دعوت ٲسۍ دِوان توحیدٕچ، تہٕ کِتاب ٲس تِہنٛدِ خٲطرٕ سۄے کِتاب، یۄس کِتاب حضرت موسیٰ ہَس پٮ۪ٹھ اللہ تعالیٰ ہن نٲزِل ٲس کٔرمٕژ، یعنی تورات، یَتھ منٛز حضرت یوشع بن نون، حضرت داؤد علیہ السلام، حضرت سلیمان علیہ الصلوۃ والسلام، حضرت الیاس، حضرت یحییٰ، حضرت زکریا، یِم مشہوٗر ناو چھِ انبیاء کرام علیہ الصلوۃ والسلامن ہٕنٛدۍ۔ تہٕ کینٛژن ہُنٛد چھُ قرآنس منٛز تذکرٕ تہٕ احادیثن منٛز تہِ کینٛژن ہُنٛد تذکرٕ۔ یِم چھِ ساسن منٛز نبی یِوان، یِم توراتس کُن پننہِ پننہِ وقتہٕ اُمتس دعوت ٲسۍ دِوان۔ تہٕ حضرت موسیٰ پتہٕ امہِ قومہٕ منٛز یُس ٲخری رسول چھُ یِوان، اللہ تعالیٰ چھُ بیان کران، وآتینا عیسیٰ ابن مریم البینات، بیٚیہِ ہسا کوٚر اَسہِ عطا عیسیٰ ابن مریمس بینات۔ بینات گوٚو جمع، واحد چھُ بینہ، واضح دلائل، یتھ منٛز انجیل تہِ چھُ شُمار گژھان، یُس اللہ تعالیٰ ہن آسمٲنی کِتاب نٲزِل کٔر حضرت عیسیٰ علیہ الصلوۃ والسلامس پٮ۪ٹھ۔ بیٚیہِ تِم چیٖز یِمن ونان چھِ معجزٕ۔ کینٛہہ چیٖز کٔرۍ ظٲہِر اللہ تعالیٰ ہن حضرت عیسیٰ علیہ الصلوۃ والسلام سٕنٛدِ دستہِ مُبارکہِ پٮ۪ٹھ، ییٚمہِ سۭتۍ لُکن یقیٖن گژھِ ہے، یہِ ہسا چھُ اللہ تعالیٰ سُنٛد پیغمبر۔ یتھ منٛز حضرت عیسیٰ علیہ الصلوۃ والسلام ٲسۍ پننہِ دستہِ مُبارکہٕ سۭتۍ دارس میٚژِ بناوان شکل پٔرِندٕ سٕنٛز، پتہٕ اوسُس پھۄکھ دِوان، سُہ اوس وُڑوُن جانور بنان۔ اگر بٮ۪مار آسہِ ہے کانٛہہ، تٔمِس اوس دستہِ مُبارک پٮ۪ٹھ پھیران کہِ سُہ اوس شفا یاب سپدان۔ یتھ کور تہٕ برس مریض بڑٕ مشہوٗر واقعات چھِ۔ تہٕ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ أکِس مُردس، میت یُس اوس آسان، تٔمِس اوس وَنان، "قم بإذن اللہ"، سُہ اوس کھڑا گژھان، سُہ اوس میت زِندٕ گژھان۔ واریاہ تِم چیٖز ییٚمہِ سۭتۍ لُکن یقیٖن گژھِ ہا، یہِ ہسا اوس خۄداے سُنٛد پیغمبر۔ تہٕ وأيدناه بروح القدس، خصوٗصاً اَسہِ ہسا کوٚر تٔمِس تعاوُن، مدد روح القدس سٕنٛدِ ذٔریعہٕ۔ روح القدس سۭتۍ چھُ مُراد حضرت جبرائیل علیہ الصلوۃ، یُس ذٔریعہٕ تہِ بنیو اللہ تعالیٰ ہن ذٔریعہٕ حضرت عیسیٰ سُنٛد دُنیاہَس منٛز اَننُک۔ مریمس ترٛوو پھۄکھ حضرت جبرائیل علیہ الصلوۃ والسلامن، یہِ بچہٕ آو ہٮ۪نہٕ، تولُد سپدیو، یُس پتہٕ پیغمبر بنیو حضرت عیسیٰ علیہ الصلوۃ۔ چونکہ حضرت عیسیٰ علیہ الصلوۃ والسلامن دِژ انجیلٕچ دعوت بنی اسرائیلن۔ اتھ منٛز ٲسۍ کینٛہہ تِم حُکم، ییٚمہِ سۭتۍ پٔتِم حُکم منسوٗخ سپدے توراتٕکۍ۔ یِتھ پٲٹھۍ زن کہِ قرآن ییٚلہِ نٲزِل سپدیو، قرآنس منٛز أمۍ سٕنٛدِ ذٔریعہٕ گٔے واریاہ پٔتِم احکام منسوٗخ، کینٛہہ روٗد بدستوٗر، یتھ منٛز پٔتمہِ أکِس آیہِ کریٖمس منٛز آو بیان کرنہٕ، مٲلِس ماجہِ سۭتۍ حُسنِ سلوٗک، یتیٖمن، رشتہٕ دارن سۭتۍ۔ یہِ اوس توراتس منٛز تہِ بنی اسرائیلن حُکم، یہِ چھُ قرآنس منٛز تہِ حُکم، مگر واریاہ حُکم آیہِ منسوٗخ کرنہٕ۔ حضرت عیسیٰ علیہ الصلوۃ والسلام ییٚلہِ یِمن یِم نٔے احکام بیان کٔرۍ، یِمن گوٚو نہٕ گوار، یِم روٗدۍ تکلیٖف واتناونس پٮ۪ٹھ حضرت عیسیٰ علیہ الصلوۃ والسلام۔ تۄہہِ آسہِ وُنِس تام بوٗزمُت کہِ یِہٕنٛز خصلت ٲس بنی اسرائیلٕچ، یِم یہوٗدٮ۪ن ہٕنٛز، یِمن یہِ پننِس نفسس وَیہِ ہے، یِم ٲسۍ سُہ قبوٗل کران، باقیَس ٲسۍ یِم اِنکار کران۔ اگر نہٕ وقتٕکۍ نبی ٲسۍ یِمن دعوت تَمہِ وِزِ دِوان، یِم ٲسۍ تٔمِس مُخٲلِف کھڑا گژھان، وقتہٕ کِس نبیَس، یَتھ اللہ تعالیٰ بیان پانے کران، "أَفَكُلَّمَا جَاءَكُمْ"، کیٛاہ تعجبٕچ کتھ چھِ یہِ، ییٚمہِ وِزِ تۄہہِ نِش کانٛہہ رسوٗل چھُ یِوان، "بِمَا لَا تَهْوَىٰ أَنفُسُكُمْ"، سُہ حُکم ہٮ۪تھ ییٚمیُک نہٕ تُہُنٛد دِل گوار چھُ کران۔ کُنہِ ساتہٕ چھِنہ، مطلب، یَتھ منٛز چھِ اَسہِ مُسلمانن تہِ اکھ تعلیٖم، امام صٲب یا مُبلغ، دیٖنٕچ دعوت دِنہٕ وول چھُ شریعت بیان کران، قرآن و حدیث یا فقہٕکۍ روح منٛز کانٛہہ مسٲیل بیان کران۔ بوزن وول چھُ کُنہِ وِزِ بڑٕ مُخٲلِف گژھان، یہِ زٲنِتھ شاید ما چھُ ٹارگیٹ مے کران یہِ۔ تَتھ چھِ وجوہات آسان، یہِ نفر چھُنہٕ اَتھ حُکمَس پٮ۪ٹھ عمل کران، أمِس چھُ باسان شاید چھُ مے ٹارگیٹ، یا یہِ زٲنِتھ یہِ چھُنہٕ یَژھان اَتھ پٮ۪ٹھ عمل کَرُن، پَتہٕ چھُ أمِس یہِ مُخٲلِف گژھان۔ یہِ چھُ یہوٗدٮ۪ن ہٕنٛز اَکھ خصلت۔ اَکھ صحیح معنی مُسلمان سُنٛد گوٚژھ یہِ تعلیٖم آسٕنۍ، ییٚمِس ییٚمہِ وِزِ نبی سُنٛد حُکم برونٛٹھ کَنہِ یی، اللہ تعالیٰ سُنٛد حُکم یی، یہِ گوٚژھ بالکل قبوٗل کَرُن، کَلہٕ لیٚمرٲیِتھ کہِ اہن حظ، یہِ چھُ نبی سُنٛد حُکم صلی اللہ علیہ وسلم سُنٛد، یہِ چھُ اسلافن ہُنٛد طریٖقہٕ، مےٚ پَزِ نہٕ اَتھ خلاف کَرُن۔ ہاں، بہٕ چھُس کمزور۔ اَکھ شخص چھُنہٕ دِگر نماز پَران کِہیٖنۍ مسجدِ منٛز۔ امام صٲبن کوٚر بیان، حضور صلی اللہ علیہ وسلم کوٚر بیان، یُس زٲنِتھ مٲنِتھ دِگر نماز ترٛایہِ، فَكَأَنَّمَا وُتِرَ أَهْلُهُ وَمَالُهُ، زَن تہِ گوٚو تٔمِس اہل و عیال تہٕ مال سورُے ہلاک۔ یُس یہِ دِگر نماز ترٛاوَن وول آسہِ، یہِ آسہِ دَپان، شاید مولوی صٲبن کوٚر بددعا مےٚ۔ حالانکہ یہِ چھُ حُکم حضرت محمد رسول اللہ۔ یہِ گوٚژھ وَنُن، اہن مولوی صٲب، نبی سُنٛد حُکم چھُ برابر، مےٚ چھِ لاپروٲہی گژھان، کوتاہی چھم گژھان، مگر حُکم چھُ یی، یہِ تُہۍ بیان کران چھِو۔ اگر اَتھ خلاف کوٚر، یہِ چھُ یہوٗدٮ۪ن ہٕنٛز خصلت۔ اللہ تعالیٰ چھُ تی بیان کران، ییٚمہِ وِزِ تہِ کانٛہہ رسوٗل تۄہہِ نِش یِوان چھُ، کانٛہہ سُہ حُکم ہٮ۪تھ، لا تهوى أنفسكم، ییٚمیُک نہٕ تُہُنٛد دِل گوار چھُ کران، استكبرتم، تۄہہِ پزِ ہا کرُن قبوٗل، مگر تُہۍ چھِو تکبر کران۔ تمیُک نتیٖجہٕ کیٛاہ درٛاو؟ اللہ تعالیٰ بیان کران، ففريقا كذبتم، ییٚمہِ موٗجوٗب واریاہ رسوٗل چھِ تِم یِم تۄہہِ اَپزیر شُمار کٔرِو۔ تُہۍ چھِو تِمن دَپان، نعوذ باللہ، تُہۍ چھِو اَپُز وَنان، یہِ چھُنہٕ خۄداے سُنٛد حُکم۔ جھٹلایا بہت سارے نبیوں کو، یَتھ منٛز حضرت عیسیٰ علیہ الصلوۃ والسلامس یا باقین نبیَن۔ وفريقا تقتلون، تہٕ واریاہ نبی کٔرِو تُہۍ شہیٖد، واریاہ نبی کٔرِو تُہۍ تقتلون۔ یہِ چھُ عربی گرامر حساب سُہ لفظ استعمال گوٚمُت، یَتھ أسۍ وَنان، اَتھ منٛز چھِ یِوان پریزنٹ ٹینس تہٕ بیٚیہِ چھِ یِوان فیوٗچر ٹینس تہِ، حال تہٕ مستقبل۔ یعنی یہِ چھُنہٕ پٔتِم یِہٕنٛز خصوٗصیت کینٛہہ، بلکہِ آنے والے وقت میں بھی ان کے طریقے یہی ہوں گے۔ چنانچہ ییٚمہِ وِلہِ أسۍ نظر ترٛاوان چھِ، حضرت عیسیٰ علیہ الصلوۃ والسلام ییٚلہِ حُکم کوٚر یِمن، یِم گٔے تٔمِس مُخٲلِف گژھنہِ، یوٗت گٔے مُخٲلِف یہوٗدۍ، نعوذ باللہ، یِمو دوٚپ، اَسہِ ہسا کھول سوٗلہِ پٮ۪ٹھ، اَسہِ دِژ پھٲسۍ حضرت عیسیٰ علیہ الصلوۃ۔ ان کے گمان کے مطابق ہم نے ان کو سولی پر چڑھایا۔ مگر قرآن بیان کران، اَسہِ ہسا اوٚن بیٛاکھ نفر یِہنٛدِ منٛزٕے، یُس عیسیٰ سٕنٛز شکلہِ منٛز اَسہِ بنوو۔ عیسیٰ تُل پانس سۭتۍ حضرت جبرائیلن، یہِ کوٚت کھولُن؟ آسمان پٮ۪ٹھ، زندہ ہو کر آسمان پہ چڑھایا۔ تو حضرت عیسیٰ ہس تہِ ٲسۍ یِم پتہٕ لٔگِتھ، یہِ کرُن شہیٖد۔ نبی کریم صلی اللہ علیہ وسلم سحر آو کرنہٕ، جود آو کرنہٕ، یتھ منٛز واریاہس ٹایمس تکلیف اوس حضرت محمد رسول اللہ، یادداشت اوس نہٕ روزان۔ مدیٖنس منٛز گٔے أکِس جایہِ یہوٗدیو دیُت دعوت، پروگرام کوٚرُکھ، یُتھُے حضوٗر تشریٖف اَنن، أکِس نفرس ووٚنُکھ، پٮ۪ٹھٕ ترٛٲوزِ بوٚڑ کنہِ پل۔ نعوذ باللہ، أتھۍ سۭتۍ گژھِ شہیٖد حضرت محمد رسول اللہ۔ اللہ تعالیٰ دِژ وحی، حُکم کوٚرُن تہٕ جبرائیل آیہِ واپس۔ یتھ منٛز پتہٕ یہوٗدۍ تتھ منٛز مارنہٕ تہِ آیہِ یا جلاوطن کرنہٕ آیہِ۔ خیبر نیوٗ تشریٖف نبی کریم صلی اللہ علیہ وسلم۔ ژھاوُل ماز کوٚرُکھ پیش، اتھ اوس زہر ترٛٲوِتھ۔ حضوٗرو کوٚر تناوُل، صحابیو کوٚر تناوُل۔ ییٚلہِ باسیوکھ، اتھ دستِ مُبارک کوٚرُکھ واپس، بیان کوٚرُکھ، یتھ مازَس منٛز چھُ زہر ترٛاونہٕ۔ حضرت عائشہ سۭتۍ بار بار بیان کران کہِ مےٚ چھِ اَمہِ زہرٕکۍ اثرات منٛز۔ اور ییٚمہِ وِزِ مرض الموت، ٲخری لمحات ٲسۍ نبی کریم صلی اللہ علیہ وسلم، حضوٗرو فرموو کہِ یُس سُہ زہر تَتھ ژاوُل مازَس منٛز ترٛووُکھ، سُہ چھُ وٕنکٮ۪ن تہِ مےٚ تکلیٖف۔ اَوَے چھِ کینٛہہ محدثین وَنان کہِ ہمارے نبی بھی شہید ہوئے، چونکہ تٔمِس یُس وجہ بنیو، سُہ بنیو سُہ زہر یُس ژھاوُل مازَس۔ تٔتھۍ کُن چھُ اِشارٕ کران، وفریقا تقتلون۔ یِمو منٛز چھِ واریاہ تِم نفر، یِمو واریاہ نبیَن یِم شہیٖد تہِ کَرن، یَتھ منٛز حضرت یحییٰ علیہ السلام، حضرت زکریا علیہ الصلوۃ والسلام، انہوں نے اللہ کے راستے میں ان کو شہید کیا۔ یُس یہوٗد، یُس بنی اسرائیل نبیَن بخشہِ نہٕ، نبیَن شہیٖد کرِ، نبیوں کو جھوٹا کہیں گے، تِمن نِش کٕم توقعات تھاوو؟ اتھ سۭتۍ چھِ ضد تھاوٕنۍ اَسہِ اتھ قومس سۭتۍ، مگر اس سے ہمیں سیکھنا ہے، خدا نخواستہ یِہٕنٛز خصلت ما چھِ اَسہِ اندر؟ أسۍ کرہون نہٕ کانٛہہ، نعوذ باللہ، مارہون نہٕ دیٖنہٕ خٲطرٕ، مگر کبھی کبھی ہم جھٹلاتے ہیں، کبھی کبھی ہم مذاق کرتے ہیں۔ یہِ تہِ چھُنہٕ اللہ تعالیٰ ہس گوارٕ۔ ہمیشہِ پزِ أکِس مُسلمان ہٕنٛز ذمہ دٲری کہِ بہٕ گوٚژھُس ہمیشہِ دیٖنس پٮ۪ٹھ عمل کرن وول بنُن۔ نو ڈاوُٹ، کُنہِ وِزِ اگر کوتاہی گژھِ، غلطی چھِ کُنہِ ساتہٕ گژھان، اللہ تعالیٰ چھُ غفور رحیٖم، رۄب چھُ معاف کرن وول ذات۔ مگر ارادٕ پزِ ہمیشہِ بناوُن، پروردگارا، مےٚ دِ توفیق دیٖنس پٮ۪ٹھ عمل کرنُک۔ اور خصوصاً یُس طریٖقہٕ چھُ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، پروردگارا، تَمہِ مُطابق دِ مےٚ زندگی گُزارُن توفیق۔ وآخر دعوانا أن الحمد لله۔